دٔچھُن کھوفر بہٕ چھُس نہٕ وٕچھان یہِ چھُ ییٚتٮ۪تھ وٕنکٮ۪س یہِ کینٛہہ ہوٗن، بہٕ چھُس دَپان یہِ چھُ کَٹھ پوٗت سورا کَٹر سۭتۍ ژَٹہٕ دَنٛدٕر أتی یہِ واٹس نِش پیوٚو ترٛٹھ اَتھ گۄڈٕ پیوٚو ترٛٹھ ٹیٖنَس اَٹھ پیوٚو اکھ دَم کھَشَس نِش ہے ییٚتٮ۪تھ ژَٹہٕ دَنٛدٕر ژَٹہٕ سورا یہِ کیٛاہ کَران ژےٚ لَگہِ تَلا کَر یَپٲرۍ خبا ہاوے کیٛاہ کَران برٛیکھ والہٕ خۄش لام ژٕ ما لام اَتھ تھَولَتھ تھَولَتھ یورٕ گَوَر ژاٹ یِتھٕے پٲٹھۍ ژاٹ أتی أتی زین أتی زین ژٕ ما کھوژ ژٕ نہ کَر نہٕ کِہیٖنۍ یہِ نہ ژَلہِ نہٕ مےٚ یہِ نہ ژَلہِ نہٕ مےٚ ڈَبَس پٮ۪ٹھ کھور ڈَبَس پٮ۪ٹھ تھاو کھور أکے سۭتۍ تھپ تھٲیزِ پٕلاسٹِک بیٚیہِ تھپ یورٕ کھوفرٕ ژےٚ لَگی گَردَنہِ پٕلاسٹِک کھول بہٕ تَتھ زینو ژٕ کھَشَس نِش أکیٛاہ وار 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 مگر طریٖقہٕ سان کَرمازَس برٛیک ہُتٮ۪ن ہُتٮ۪ن أکے منٛزَس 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 کرٛٮ۪کھ لَمہور ٹیٖنہٕ سۭتۍ أمۍ سۄ نیرِ بہٕ تہِ لَمہٕ ییٚتہِ ٹیٖنہٕ کھَنجہِ لَمہٕ نیرو شاباش تَلا یَتھ دِ أمِس پھَش وٕچھو وٕچھِو سا ہے یہِ کوٗتاہ اوس پریشان گوٚمُت بِچارٕ اِنسٲنیت کَشمیٖری جے جوان جے کِسان ماتُل